ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد بیٛاکھ اکھ سبق، کٲشِر زبان۔ پرنان ٲہی، وٲحد، مالیُن، شُنیا، یِندٕر، پٲرۍزان، رازدان تہٕ زَگُت۔ کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان، کٲشریتُک وٲحد نِشان، کٲشِر زبان، کٲشِر زبان، نیٖلہٕ ناگٕچ رازدان، ویدٕ کالٕچ پٲرۍزان، نار گُناڈٮ۪ن ژھٹان، نوٗرٕ شٔتۍ کنٹھٮ۪ن پرنان، کٲشِر زبان، کٲشِر زبان، شامہٕ سُنٛدرٕنۍ گُن گٮ۪وان، مٔژ مدیٖنٕچ نعت خوان، ارجُنس گیٖتا پران، یا علی مولا سران، کٲشِر زبان، کٲشِر زبان۔ کٲشِر زبان ہسا چھِ سٲنۍ ترجمان۔ کٲشریتُک ہسا چھُ وٲحد اَکُے نِشان، وٲحد گوٚو اَکھ۔ نیٖلہٕ ناگٕچ رازدان۔ نیٖلہٕ ناگ گوٚو ناگ زٲژَن ہٕنٛدٮ۪ن لوٗکَن ہٕنٛدِس عظیٖم رازٕ نیٖل سٕنٛز رازدٲنی، کیپٹل۔ نیٖلہٕ ناگٕچ رازدان، وید کالٕچ پٲرۍزان۔ وید کال گوٚو ویدَن ہُنٛد زمانہٕ۔ نار گُناڈٮ۪ن ژھٹان، نوٗر شٔتۍ کنٹٮ۪ن۔ نار گُناڈٮ۪ن گوٚو، گُناڈی گوٚو کِتاب لیکھن وول کٲشُر عٲلِم۔ شٔتۍ کٔنڈۍ گوٚو لل دٮ۪د، لل دٮ۪دِ برٛونٛہِم شٲعر۔ لل دٮ۪دِ برٛونٛٹھ یِم شٲعر ٲسۍ، تِمَن چھِ وَنان، تِمنٕے چھِ وَنان شٔتۍ کنٹھٮ۪ن پرٛنان کٲشِر زبان، کٲشِر زبان۔ شامہٕ سۄنٛدرَن گۄن گٮ۪وان۔ گۄن گٔے صِفت۔ گۄن گٔے صِفت۔ شام سُنٛدر گوٚو بھگوان کرٛشنہٕ سُنٛد اکھ ناو۔ دَپان شامہٕ سۄنٛدرٕنۍ گۄن گٮ۪وان۔ شام سُنٛدر گوٚو بھگوان کرٛشنہٕ سُنٛد اکھ ناو، گۄن گٔے صِفت۔ مٔژ مدیٖنٕچ نعت خوان۔ نعت خوان گوٚو یُس حضرت محمد صلی اللہ علیہ وسلم سٕنٛدۍ تعریٖف پَرَن وٲلِس چھِ وَنان نعت خوان۔ کٲشِر زبان، کٲشِر زبان۔ ارجُنَس گیٖتا پَران، یا علی مولا سَران۔ دَپان ارجُنَس ہسا چھِ گیٖتا پَران، یا علی مولا سَران۔ علی مولا گوٚو حضرت علی، امام حسن علیہ السلام تہٕ امام حسین سُنٛد باب صٲب۔ کٲشِر زبان، کٲشِر زبان۔ گیان لل دٮ۪دِ ہُنٛد سَران، نُندٕ ریٚشِس رٕژران قرآن۔ گیان گوٚو علم۔ بَڑٕ چھَس ٲہی کران، حُبہِ یُن حُب بٲگران۔ بَڑٕ چھَس ٲہی کران، بَڑٕ چھَس ٲہی گوٚو دُعا کَرُن، دٲے خٲر کَرُن۔ حُبہِ یُن حُب بٲگران، حُبی تہِ اوس اَکھ شٲعر اَکھ۔ حُب گوٚو لول بٲگرُن۔ کٲشِر زبان، کٲشِر زبان۔ زوٗنہِ ہُنٛد مالیُن تھٮ۪کان، لول محموٗدَس سَزان۔ زوٗن کُس گٔے؟ زوٗن گٔے حبہٕ خاتوٗن۔ زوٗنہِ ہُنٛد مالیُن تھٮ۪کان، لول محموٗدَس بٲگران سَزان۔ محموٗد گوٚو محموٗد گٲمی، مشہوٗر کٲشِر شٲعر۔ أرنہِ ہُنٛد یِندٕر نَژان، کرٛشنہٕ سٕنٛز لیٖلا پَران۔ أرِن گٔے أرنہِ مال، یہِ تہِ ٲس کٲشِر مشہوٗر شٲعر اَکھ۔ کۄنٛگ رسول میٖرٕنۍ اَسان، ساز مہجوٗرٕنۍ وَزان۔ رسول میٖر تہِ اوس اَکھ کٲشُر شٲعر، ساز مہجوٗرٕنۍ وَزان، مہجوٗرٕنۍ، مہجوٗر تہِ اوس شٲعر۔ پرٛانہِ زَگتُک داستان، سانہِ پگہٕچ پاسبان۔ پرٛانہِ زَگتُک، زَگُت گوٚو دُنیا۔ پرٛانہِ زَگتُک داستان، سانہِ پگہٕچ پاسبان، کٲشِر زبان، کٲشِر زبان۔ ٹاٹھیو بچو، یہِ کٲشِر زبان یُس اَسہِ پوٚر، یہِ چھُ لیوٗکھمُت پروفیسر رحمان راہی صٲبَن۔ انشاءاللہ پگاہ کَرو أسۍ اَمِکۍ سوال جواب۔ تہٕ آز پوٚر اَسہِ یہِ۔